السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. وبعد. بفضله تعالى وبمنه، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، تٔمۍ سٕنٛدِ مِنتہٕ سۭتۍ کوٚر اَسہِ وٕنیُک تام الحمدللہ اینڈ۔ پٔتمہِ لٹہِ پٔرۍ اَسہِ تجویٖدس مخارجن سۭتۍ سۭتۍ حروفن ہٕنٛدۍ صفات تہِ، یِم صفات متضادہ چھِ، اور تَمہِ پتہٕ پٔرۍ اَسہِ صفات غیر متضادہ تہِ، اور تَمہِ پتہٕ ٲسۍ پران صفات عارضہ۔ صفات عارضہ، یعنی یِم صفت کینٛژن حروفن منٛز لبنہٕ چھِ یِوان، تتھ منٛز چھُ اَسہِ یِوان الف مجرد، پرٛٮ۪تھ کانٛہہ سُہ الف یَتھ برونٛٹھ کَنہِ زبر آسہِ، اَتھ الفس آسہِ نہٕ پانہٕ کانٛہہ نِشٲنی کِہیٖنۍ، تَمہِ برونٛٹھ آسہِ زبر۔ اور تَتھ مُتعلِق پوٚر اَسہِ پٔتمہِ لَٹہِ کہِ اگرے تَمہِ الفہِ برونٛٹھ مفخم حرف، مستعلیہ حرف آمُت چھُ، مفخم حرف آمُت چھُ، تیٚلہِ کیٛاہ گژھِ سُہ؟ پوٚر، سُہ گژھِ پوٚر، نعم۔ اور اگرے الف برونٛٹھ باریٖک حرف آو، یعنی حروف مستعلیہ منٛز کانٛہہ حرف آو، یا راہس چھُ پنٕنۍ اکھ الگ شکل، تتٮ۪ن کیٛاہ گژھِ سُہ الف تہِ باریٖک۔ پتہٕ چھِ اَسہِ مثال تہِ، قالوا، طالوت، مثلاً۔ پوٚرُچ، پوٚرُچ۔ اذا، الف تہِ گوٚو باریٖک۔ جاء، الف تہِ گوٚو باریٖک۔ اور یہِ پرِ اَسہِ اکھ۔ تَمہِ پتہٕ چھِ أسۍ پرُن، اَتھ چھِ أسۍ، یہِ چھِ ترٛٮ۪ن منٛز أسۍ پران۔ اکھ چھِ پران أسۍ الفس منٛز صفت عارضہ، بیٚیہِ چھِ أسۍ پران لام، مگر کُس لام؟ یُس لفظِ اللہ یا اللہم اسم الجلالہس منٛز یُس لام چھُ موجود آسان، تشدید وول لام، تَمِچ چھِ أسۍ پران، یہِ ہسا یہِ، تَتھ منٛز چھِ أسۍ یِوان لبنہٕ صفت عارضہ۔ سُہ یی کُنہِ ساتہٕ پوٗرٕ تہِ پرنہٕ، کُنہِ ساتہٕ باریٖک تہِ پرنہٕ۔ اور یہِ پڑھاو نہٕ اَسہِ وٕنہِ کینٛہہ، سُہ چھُ اَسہِ آز پرُن۔ یاد چھا تۄہہِ حظ؟ نعم۔ یہِ کُن تھاوو نظر أسۍ انشاءاللہ۔ یہِ ہیٚکہِ تِم وٕنہِ لیکھتٕے حظ۔ بسم اللہ۔ صفات عارضہ تَتھ منٛز پوٚر اَسہِ اوترٕ۔ آز کیٛاہ چھُ اَسہِ پوٚرمُت اَتھ منٛز؟ دوٚیِم اکھ۔ اَتھ چھُ ضروٗری لَگُن گۄڈٕ اسم الجلالہ۔ اسم الجلالہ، یعنی سُہ کیٛاہ چھُ مُراد؟ اللہ اوبلیک اللہم۔ نعم۔ کے لام سے پہلے پیش، ضمہ تہِ اوس عربی پٲٹھۍ ؤنِتھ، تہٕ أسۍ چھِ اردو پٲٹھۍ لیکھان وٕنکیٚس۔ پیش، ہاں، اوبلیک زبر۔ پیش اوبلیک زبر، یعنی پیش یا زبر ہو تو اسم الجلالہ کیٛاہ گژھِ؟ پوٗرٕ گژھِ باریٖک؟ اسم الجلالہ پُر پڑھا جائے گا۔ پُرس کیٛاہ چھِ عربی پٲٹھۍ لیکھان؟ تھوڑا گژھِ۔ نعم۔ مفخم۔ اور مفخم چھُ اتھ منٛز اسم المفعول، اور اگر أسۍ صفت ونو مصدر، صفت تہِ چھِ تفخیم، علی وزن تفعیل، یِتھ پٲٹھۍ تحسین، تدریس، تکبیر، یِتھے پٲٹھۍ چھُ آسان تفخیم تہِ۔ تو مفخم چھُ بنان پتہٕ، یعنی پُر، یعنی مفخم پڑھا جائے گا۔ تَلہٕ حظ دِیِو مثال۔ شاباش۔ نعم۔ جائے أسۍ دِمو قرآنٕچ مثال، یُس أسۍ قرآنَس، تَتھ منٛز چھِ سبحان اللہ عما تشرکون، یِتھ پٲٹھۍ، یا نارمل چھِ أسۍ دِوان مثال، گۄڈٕ گٔے پیشی دِنۍ أسۍ، کیٛازِ؟ نہ۔ تَتھ پٮ۪ٹھ یہِ قا، الف گژھِ پوٗرٕ کِنہٕ باریٖک؟ یہِ ووٚن اَسہِ اوترُک تہِ سبق، الف گژھِ پوٗرٕ کِنہٕ باریٖک؟ کیٛازِ؟ الف برونٛہہ چھُ حروف مستعلیہ، پوٗرٕ حرف۔ قا، نہ، اَسہِ چھُنہٕ یہِ ژےٚ لفظ کینٛہہ۔ سورة المنافقون۔ اصل چھُ آسان as per the grammar یہِ قاتلہم اللہ، میٖم چھُ ساکن، قاتلہم اللہ، مگر وۄنۍ چھِ أسۍ ییٚتٮ۪ن أسۍ وصل کرو، میٖم چھِ أسۍ بنان سکوٗن کِس حالتس منٛز، وصل کرناوان چھِ پٮ۪ٹھ کَنۍ ضمہ، بہرحال اَسہِ چھُ وٕنکیٚس یِتھ پٲٹھۍ پوٚرمُت قرآنس منٛز۔ اسم الجلالہ کہِ لامٕچ، ییٚمہِ لامٕچ کتھ چھِ أسۍ کران؟ کمہِ لامٕچ کتھ؟ کہِ یہِ چھُنہٕ اَسہِ پٮ۪وان پرُن۔ یِتھ پٲٹھۍ کھڑا زبر تشدیٖد چھُنہٕ ہٮ۪وان۔ میٖمُک پیش ییٚلہِ کَتھ سۭتۍ رَلہِ؟ لامَس سۭتۍ۔ قاتلہم۔ ییٚلہِ تۄہہِ میٖم لام پیش پوٚرُو نا مُل، یہِ اکھ چھُ فِلحال پننِسٕے حالتس منٛز۔ یُس پتہٕ تۄہہِ کھڑا زبرِ سان پٔرِو، سُہ چھُ اَسہِ کرُن پوٗرٕ۔ قاتلہم اللہ۔ کٔرِو۔ قا، أسۍ کَرو وٕنکیٚس اَکہِ أکِس تھوڑا سمجھنہٕ خٲطرٕ۔ نہ چھُ یِتھ پٲٹھۍ صحیح پَرُن کینٛہہ پَتہٕ۔ قا، تَلَ، تَ تہِ باریٖک، لَ تہِ باریٖک، تَلَ، تَلَ، تَ صفت ہمس سۭتۍ۔ ہا، ہُہ، ہا چھُ پیش وُٹھان کٔرمٕتۍ، تَمہِ موٗجوٗب گولٲیی۔ میٖمَس چھُ پیش، اَمہِ موٗجوٗب گژھِ گولٲیی۔ ہُہ مُل، مُل، لا ہُہ، لا گژھِ نہٕ وُٹھُن گولٲیی گژھِ نہٕ کینٛہہ۔ قاتلہم اللہ۔ ہُم، وۄنۍ چھِنہ کہِ ییٚتی پٮ۪ٹھ کَرُن پوٗرٕ۔ تُہۍ چھِو پَران ہُم اللہ، ہُم، not that. قاتلہم اللہ۔ قاتلہم اللہ۔ یہِ چھِ پیشی مثال، ترٛےٚ زبری مثال دِیِو۔ سورہ بقرہ اندر أسۍ۔ شاباش۔ ختم اللہ۔ ییٚتٮ۪ن گژھِ یَتھ کیٛاہ؟ خا چھُ پوٗرٕ پننُے، تا چھُ باریٖک، میٖم چھُ باریٖک، اور میٖمٕچ آواز ییٚلہِ لامَس سۭتۍ رَلہِ، میٖمٕچ زبر، تیٚلہِ تہِ گژھِ یہِ اوٚتام باریٖکٕے۔ ختم، پٔرِو۔ ختم۔ حالانکہ یِتھ پٲٹھۍ چھُنہٕ قرآن پرنُک طریٖقہٕ صحیح، أڑہَن ژَٹہٕ اورٕ، مطلب، أسۍ چھِ وٕنکیٚس سمجھاونٕچ کَتھ کَران۔ ختم۔ مےٚ پوٚر یہِ باریٖک یہِ لام کِنہٕ پوٗرٕ؟ باریٖک۔ مگر اَمہِ پَتہٕ ییٚلہِ مےٚ کھڑا الفِ سان پَرٕنۍ یہِ، یہِ چھُ مےٚ پَرُن پوٗرٕ۔ ختم اللہ۔ واریاہ چھِ کَران گۄڈٕ پٮ۪ٹھَے میٖمَس، تِم چھِ کَران، مطلب، لامَس ٹچ کَرناوُن تہِ پوٗرٕے۔ تِم چھِ پَران ختم، یہِ چھُ گژھان گوٚب۔ ختم اللہ۔ ختم اللہ۔ نہ، گوٚو پیش آسہِ پوٗرٕ، اوکے۔ زبر آسہِ اسم الجلال برونٛہہ، تَتھ کیٛاہ گژھِ؟ باریٖک۔ طیب۔ یا یِتھ پٲٹھۍ پوٚر تۄہہِ یہِ مثال۔ سبحان اللہ عما یشرکون۔ باہس پٮ۪ٹھ گژھِ قلقلہ تہِ اَسہِ۔ گژھِ نہ حظ ییٚتٮ۪ن؟ کُس قلقلہ گژھِ؟ قلقلہ صغریٰ، کبریٰ، اکبر، کُس گژھِ ترٛیٚیِمَن؟ کیٛازِ یہِ چھُ وسط۔ نعم۔ سبحان اللہ۔ سبحان اللہ۔ ناللہ۔ سبحان اللہ۔ اور ییٚتٮ۪ن چھُ بیٛاکھ اکھ امپارٹنٹ پوینٹ تھاوُن یاد۔ یُس یہِ اسم الجلالُک لام چھُ مشدد، یا ییٚتٮ۪ن چھُ یا ییٚتٮ۪ن چھُ۔ بعضے چھِ کینٛہہ طلاب پرنس دوران لامس پٮ۪ٹھ وقت نِوان، دپان، یتھ چھِ تشدید۔ ٹھیٖک، تشدید چھِ أسۍ تہِ ونان۔ تشدید کہِ لحاظہٕ کٔژِ لٹہِ پرُن؟ کِنہٕ اتھ پٮ۪ٹھ، یِتھ پٲٹھۍ أسۍ مثال نوٗن مشددس پٮ۪ٹھ کران چھِ غنہ، یا میٖم مشددس پٮ۪ٹھ چھِ کران غنہ، لقد من اللہ، چھِ أسۍ پران۔ کینٛہہ ییٚتٮ۪ن پرو أسۍ أڑۍ چھِ پران یِتھ پٲٹھۍ، قاتلهم الله۔ تِم چھِ مُل لامَس پٮ۪ٹھ تھوڑا نا یہِ سُہ طوالت دِوان۔ تھوڑا تَتھ تشدیٖد چھِ، ٹھیٖک چھُ تشدیٖد، تیٚلہِ تہِ چھُ وَنان، چھُ دۄیہِ لَٹہِ پَرُن، not more than that. قاتلهم الله۔ اَتہِ گژھِ یہِ مُلّٰہُ، مُلّٰہُ، تہِ چھُنہٕ صحیح۔ قاتلهم الله۔ ختم الله۔ ختم الله۔ سبحان الله۔ نالله۔ نعم۔ اور ییٚتٮ۪ن کیٛاہ گژھِ اسم الجلالہ اَسہِ؟ لام مفخم۔ اور یہِ چھُ بیٛاکھ اصوٗل اَسہِ۔ اور اگر اسم الجلالہ کے لام سے کیا یی؟ زیر ہو۔ اَتہِ ما روٗدُے بیٚیہِ زیر ورٲے کینٛہہ۔ حرکاتو منٛز کھیٚیہِ ترٛیٚیو منٛز زٕ ہُمۍ، اکھ رٔٹِو۔ زیر ہو تو باریک ہو۔ وۄنۍ چھِنہٕ أسۍ عروٗج پَے۔ سورہ فاتحہ گۄڈنیُک آیت۔ تَتھ پٔرِو۔ الحمد لله، لله، الحمد لله، الحمد لله، لله۔ اَتہِ یی نہٕ پَرنہٕ یِتھ پٲٹھۍ کینٛہہ۔ لله، یہِ نہ یہِ طوالت لفظ، not that. الحمد لله رب العالمين۔ الحمد لله۔ پٔرِو۔ الحمد لله۔ اور پٔتۍ پٲٹھۍ وَنیٛاو اَسہِ، یُس یہِ للہ، أسۍ چھِنہ اَتٮ۪ن باریٖک سٲری زانان پَرُن۔ یِتھ پٲٹھۍ ییٚتٮ۪ن اسم الجلالُک لام گوٚو نا باریٖک، یِہوٚے ساوُنٛڈ چھِ أسۍ باقٕے حروٗفَن باریٖکَن خٲطرٕ تہِ بَناوٕنۍ۔ مطلب، للہ۔ یہِ آو نہٕ یہِ لا، للہ، للہ، آ، با، تا، ثا، جا، حا، خا پوٗرٕ۔ قاتلهم الله، اللہ، خا، دا، ذا، را، زا، سا، شا، صا، ظا، طا، ظا، عا، غا، فا، قا، كھا، لا، ما، نا، وا، ہا، آ، یا۔ لله، لله۔ یہِ لا، اَمہِ چی تُل ساوُنٛڈ حروٗفن سارنٕے باریٖکن۔ گوٚو، یِم تہِ اَسہِ حروٗفِ مستعلیہ ورٲے باقٕے حروٗف چھِ، الا راہس پٮ۪ٹھ زبر پیش آسہِ، یُس أسۍ پتہٕ انشاءاللہ پرُن چھُ۔ باقٕے یِم تہِ حروٗف مستعلیہ ورٲے چھِ اَسہِ، حُس، دۄختٕنۍ، قِض، یِمو ستو حرفو ورٲے، تہٕ بیٚیہِ را کٔرۍتون فی الحال تُہۍ، یہِ ہسا یہِ، اَمہِ منٛز ایکسکلوٗڈ، تہٕ تَمہِ ورٲے یِم باقٕے سٲری حروٗف چھِ، ییٚلہِ تِمن پٮ۪ٹھ أسۍ تھاوو کھڑا زبر یا الف برونٛٹھ پتہٕ زبر، سُہ گژھِ نہٕ کِتھ صورتس منٛز پرُن، یِتھٕے پٲٹھۍ۔ لله۔ آ۔ اور یہِ آ کَتہِ تُلوٕ تۄہہِ؟ للہ، آ۔ ساوُنٛڈ چھُنا یِہوٚے پَہَن؟ نہ۔ کلیئر گوٚو تۄہہِ؟ یا أسۍ چھِ پَران یِتھٕے پٲٹھۍ، بسم اللہ چھِ أسۍ پَران، تَتھ منٛز چھِ أسۍ پَران، کیٛاہ چھِ پَران؟ تَتھ پٔرِو۔ بس، چھِنہٕ حظ پَران؟ بسم الله الرحمن الرحيم۔ قرآن ییٚلہِ شروٗع چھِ کران، مطلب، تَتھ منٛز چھِ أسۍ گۄڈٕنٮ۪تھ پَران باریٖک۔ ییٚلہِ أسۍ چھِنہ پَران، یعنی تعویذ، تعوذ پَران، أعوذ بالله، گژھِ باریٖک کِنہٕ پوٗرٕ اسم الجلالہ؟ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ اعوذس منٛز تہِ، بسم اللہس منٛز تہِ تہٕ الحمدللہس منٛز تہِ۔ ترٛٮ۪نوَے منٛز چھُ اسم الجلال، اسم الجلال، اسم الجلال، چھُنہ؟ الحمد لله رب العالمين۔ اور ترٛٮ۪نوٕنی منٛز آو باریٖک، باریٖک، باریٖک۔ نہ، علی کُلِّ حال۔ دھیان گٔیا کلیئر؟ اَمہِ پتہٕ لیکھو أسۍ وۄنۍ راہٕکۍ اصوٗل۔ کَمِکۍ اصوٗل؟ را۔ نہ۔ أفي الله شك۔ یہِ چھِ آیت یَتھ سۭتۍ لیکھِتھ ضروٗرت۔ چھِ أسۍ پَران؟ یہِ چھِ أفي الله شك۔ ییٚتٮ۪ن کیٛاہ گژھِ اسمِ جلالہ؟ نعم۔ اور وۄنۍ ٲسۍ پَران اللہ مثال۔ اللہم۔ أسۍ چھِ پَران، نعم۔ اللہم، ال گژھِ باریٖک، لا گژھِ پوٚٹ۔ چھُنہ مثال؟ مثال اگر أسۍ چھِ وَنان سورہ مائدہس منٛز، یَتھ منٛز حضرت عیسیٰ سُنٛد دُعا چھُ۔ اللہم کیٛاہ؟ اللہ کیٛاہ؟ ییٚلہِ، مطلب، وۄنۍ چھُ ییٚتٮ۪ن یہِ، یا أسۍ چھِ پَران آیت الکرسی، ییٚلہِ أسۍ چھِ پَران، تَلہٕ حظ کٔرِو سٹارٹ آیت الکرسی۔ نہ، یہِ چھُنہ اسم الجلالہ، وٕچھِو۔ أسۍ چھِ فی الحال ییٚتٮ۪ن رُکِتھ پَتہٕ پَران۔ اللہ کیٛاہ؟ ال باریٖک۔ الله لا إله إلا هو۔ نہ۔ أتی۔ یُس تۄہہِ ہمزہ پوٚروٕ گۄڈٕ، یہِ چھا پوٗرٕ لفظ کِنہٕ باریٖک لفظ؟ یہِ چھا باریٖک کِنہٕ پوٗرٕ؟ تَلہٕ حظ پٔرِو۔ یہِ پَروا آ، او کِنہٕ ال؟ پٔرِو ال۔ اَتھ سۭتۍ آو نا یہِ لام تہِ باریٖک، یُس مےٚ گۄڈٕنٮ۪تھ الف وٕچھِو۔ یہِ ال زَن کھولَن بہٕ، تھوڑا بہت کٔرِتھ تُہۍ، مطلب، یہِ چھُ الف، فی الحال وۄنۍ زبرِ وول ییٚتٮ۪ن۔ لام کٔژ چھِ؟ وٕچھِو، یہِ اکھ لام چھُ، یہِ لیکھن بہٕ۔ پتہٕ کٔژ لام لیکھٕ بہٕ؟ اکھ لام، زٕ لام۔ گۄڈٕنِکِس لامس گژھِ سکوٗن، دوٚیِم کھڑا زبر۔ یہِ چھُنہٕ یِتھ پٲٹھۍ أسۍ پران۔ گوٚو، یَتھ چھُنہٕ کِہیٖنۍ، اَمہِ پتہٕ آو سکوٗن۔ اَسہِ نِش کٔژ چھِ فی الحال، مطلب، محتاج؟ زٕ۔ أسۍ کُس اکھ نِمون؟ دوٚیِم اکھ۔ گوٚو، ییٚمِس کٔر چھُٹی۔ گوٚو، یہِ پَرِ نہ ییٚمِس سۭتۍ۔ یہِ چھا لام پوٗرٕ حرف کِنہٕ باریٖک حرف؟ باریٖک۔ ییٚتہِ پٮ۪ٹھ چھُ یہِ گژھان کھڑا الف اور اسم الجلالُک لام نا، یُس أسۍ پَتہٕ پوٗرٕ چھُ پٮ۪وان پَرُن۔ پٔرِو۔ اللہ۔ اور ییٚتٮ۪ن گژھو نہٕ أسۍ یہِ طوالت دِنۍ۔ أسۍ چھِ پَران اللہ، اللہ لا الہ، غلط۔ اللہ، لامس کیٛازِ دِژ مےٚ طوالت؟ زٕ چھِ مےٚ پَرٕنۍ، پَرہو۔ اللہ، اللہ لا الہ الا ہو۔ پٔرِو۔ تطبیق چھِ ضروٗری پَرٕنۍ، یعنی پریکٹس۔ اللہ۔ أڑۍ چھِ کران گۄڈَے او پوٗرٕ۔ ال، پٔرِو۔ الحمد۔ یُس یہِ الحمد تہٕ ال پوٚرُو نا، یِہوٚے پٔرِو تُہۍ ییٚتٮ۪ن تہِ گۄڈٕنٮ۪تھ۔ الحمد۔ اللہ۔ ال گژھِ باریٖک، لا گژھِ پَتہٕ پوٗرٕ۔ اللہ۔ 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 پَتہٕ مگر طوالت دِمو نہٕ کینٛہہ۔ اللہ لا، اللہ لا، اللہ لا الہ الا ہو۔ اللہ، تھوڑی پریکٹس کرٕنۍ، باریٖک تہٕ پوٗرٕ کِتھ پٲٹھۍ کرُن چھُ گۄڈَے جمع۔ اللہ لا الہ الا ہو الحی القیوم۔ الی آخرہ۔ یہِ گوٚو کلیئر اَسہِ؟ طیب۔ اور ییٚمہِ پتہٕ چھِ أسۍ پرٕنۍ صفت عارضہ منٛز کُس؟ را۔ را چھُ کینٛژن جاین یِوان پرنہٕ پوٗرٕ اور کینٛژن جاین یی را پرنہٕ، شاباش، باریٖک۔ اور کینٛژن جاین چھُ مختلف فیہا مسئلہٕ، تتٮ۪ن چھُ تۄہہِ پانس تام، تُہۍ پوٗرٕ پٔرۍتو یا تُہۍ باریٖک پٔرۍتو۔ اگر تُہۍ پیج نمبر 18 کھوٗلِو، پرنٹڈ پیج نمبر 18، تتھ منٛز چھِ أسۍ لیکھِتھ حالات تفخیم الراء، حالات تفخیم الراء، یعنی راہٕکۍ پوٗرٕ پرنٕکۍ حالات، راہٕکۍ مفخمٕکۍ حالات، یعنی کٕمن حالتن منٛز گژھِ اَسہِ یہِ پوٗرٕ۔ أسۍ ہٮ۪کو گۄڈٕنیتھ ییٚتٮ۪ن راہٕکۍ یوت، مطلب، یِتھ پٲٹھۍ اَتہِ لیکھِتھ پوٗرٕ کِتھ پٲٹھۍ گژھِ۔ را کے پور یا لکھیں مثال، را جب پور پڑھا جائے گا، را جب پور پڑھا جائے گا۔ پوٚر، پڑھا جائے گا۔ نا۔ شاباش۔ أسۍ لیکھو ییٚتٮ۪ن اِن شارٹ، سُہ گژھِ پانَے اَسہِ اِنشاءاللہ، نہ، ٹھیٖک۔ أسۍ ہٮ۪کو کٔرِتھ نہ یِتھ پٲٹھۍ، مطلب، بعضے چھُ آسان کُنہِ جایہِ لیوٚکھمُت یِمو، را کے اوپر زبر ہو تو را پُر ہوگا، پتہٕ را کے اوپر پیش ہو تو را پُر ہوگا۔ أسۍ کیٛازِ کرو نہٕ را کے اوپر زبر اور یا پیش ہو تو پُر ہوگا؟ اَسہِ کیٛازِ دۄیہِ کُنُے؟ اَسہِ ما چھُ مُراد کہِ، مطلب، اَسہِ چھُ مُراد، مطلب، جمع کرُن یہِ۔ نہ۔ طيب۔ را پر، اَسہِ چھُنہ پٮ۪ٹھ گژھِ سٲرسٕے کُنُے کیپشن کہِ پُر کری پڑھنا۔ را پر زبر اوبلیک، ہاں، پیش ہو۔ پُر یی پڑھنہٕ۔ چھُنہ سیوٚدُے، چھُنہ ہر کینٛہہ لیکھِتھ پُر کری پڑھنا۔ تَلہٕ حظ دِیِو مثال۔ راہَس پٮ۪ٹھ چھا زبر کِس کِنہٕ زیر؟ شهر رمضان الذي۔ را، أسۍ پَرو را کِنہٕ رے؟ کیٛاہ گژھِ پَرُن؟ راہَس پٮ۪ٹھ کیٛاہ چھِ؟ زبر۔ گوٚو راہَس پٮ۪ٹھ آسہِ زبر، را کیٛاہ گژھِ؟ پُر۔ پٔرِو۔ را، رمضان۔ شهر رمضان الذي۔ اَسہِ چھِ راہَس پٮ۪ٹھ کَرٕنۍ کنسنٹریشن۔ را، را۔ یہِ پَرو را ما کِنہٕ را؟ یِتھ پٲٹھۍ أسۍ تا پوٚر نا، تا۔ پٔرِو، تا، ظا، غا۔ اَتھ پٮ۪ٹھ ٲسۍ را۔ گوٚو راہَس پٮ۪ٹھ ییٚلہِ زبر آسہِ، کیٛاہ گژھِ را؟ پوٚر۔ پٔرِو۔ رمضان۔ را۔ نعم۔ طیب۔ ییٚلہِ راہَس پٮ۪ٹھ پیش آسہِ، شاباش، دِیِو تُہۍ تہِ مثال۔ ربما، ربما يود الذين كفروا۔ چھِ أسۍ پَران؟ ربما۔ ربما۔ را پٔرِو تُہۍ پوٚر کِنہٕ باریٖک حظ؟ شاباش۔ ربما رمضان۔ کلیئر گوٚو نا؟ نہ۔ را ساکن سے پہلے زبر اوبلیک پیش ہو۔ گوٚو را کیٛاہ چھُ اَسہِ فی الحال؟ ساکن۔ را کیٛاہ چھُ بذات خود پانہٕ وٕنکیٚس؟ راہَس پٮ۪ٹھ چھُ سکوٗن۔ اور را ساکنہِ برونٛہہ کیٛاہ چھُ آمُت؟ زبر۔ یا چھُ آمُت تَتھ برونٛٹھ پیش۔ را ساکن سے پہلے زبر یا پیش ہو۔ مثال دِیِو أمِس۔ مريم۔ گوٚو را ساکن برونٛٹھ کیٛاہ چھِ؟ ہاں؟ پٔرِو۔ مريم۔ مريم۔ يا مريم۔ چھِنہ أسۍ پَران؟ یا مر، میٖم پَرو پوٗرٕ کِنہٕ باریٖک؟ پوٗرٕ وٕچھِو۔ میٖم پَرو پوٗرٕ کِنہٕ باریٖک؟ باریٖک، کیٛازِ میٖم چھُ ہمیشہِ باریٖک لفظ۔ مےٚ، مےٚ، را کٔرِو ایڈ۔ مر، مر۔ را گژھِ پوٗرٕ کِنہٕ باریٖک؟ ہاں، کیٛاہ یہِ سَمجھ؟ سَمجھ تُلِو۔ دِژ نا را ساکنس برونٛہہ زبر۔ را ساکن سے پہلے زبر اوبلیک پیش ہو سُہ۔ کینٛہہ کُنہِ جایہِ چھا تُہۍ کینٛہہ نہٕ چھُ۔ اچھا، مےٚ باسان زبر چھِ۔ مریم۔ کتہِ حظ؟ اچھا، یہِ چھا زبر باسان تۄہہِ؟ ہے میانہِ رۄبہٕ۔ کلیئر گوٚو حظ؟ نہ۔ را ساکن، یہِ کٔرۍزیو، یہِ چھُ ہٮ۪کان گٔژھِتھ، یہِ کٔرۍزیو کلیئر حظ۔ را ساکن سے پہلے زبر اوبلیک پیش ہو۔ تیٚلہِ پٔرِو مریم۔ وٕچھ، یہِ چھُنہٕ مُراد لیکھنُے یوت کینٛہہ، یہِ چھُ تھوڑا سمجھُن تہِ۔ میٖم پَرو باریٖک کِنہٕ پوٗرٕ؟ باریٖک۔ را کیٛاہ پَرو پَتہٕ؟ مر، مر، مر۔ را چھُ پوٗرٕ پَرُن، سۭتۍ چھُ اَتھ منٛز صِفتِ تکرار تہِ، صِفتِ انحراف تہِ۔ اَسہِ چھُنہ سٲری تھاوُن یاد۔ اَتھ منٛز بیٚیہِ کُس را چھُ؟ را، را، را۔ اَتھ منٛز چھُ یِوان صِفتِ، ہاں؟ تِم چھِ تۄہہِ یاد۔ صِفتِ جہر تہِ۔ چھُنہ حظ یِوان؟ اَتھ منٛز چھُ یِوان صِفتِ بینیہ۔ ییٚمہِ ساتہٕ أسۍ شدت تہٕ رخوٕچ کَتھ کَرو، تَمہِ ساتہٕ چھُ اَتھ منٛز لِن عمر، را یِوان بینیہ، یعنی آواز نہ پۄختہٕ بنٛد کَرٕنۍ، نہ پۄختہٕ یَلہٕ ترٛاوٕنۍ۔ را۔ چھُنہ حظ؟ اور ہُتہِ کَتھ منٛز چھُ یِوان یہِ؟ تَتھ منٛز چھُ یِوان یہِ حروفِ جہرو منٛز۔ پوٚر نہ اَسہِ، یُس آواز چھُ، شاہ چھُ بنٛد کران۔ طیب۔ بیٚیہِ پوٚر اَسہِ یہِ حروفِ مستفلہ منٛز یِوان۔ کَمہِ منٛز یِوان؟ خصہ ضغط کٔژِ منٛز چھُ؟ کیٛازِ؟ مگر اَتھ منٛز چھِ صفت کیٛاہ؟ یِم حروفِ مستعلیہ چھِ، سوری، مستعلیہ یِم ستھ چھِ، تِم چھِ ہمیشہِ پوٗرٕ۔ مگر مستفلہس منٛز چھُ کُس تہِ یِوان؟ را۔ مگر أمِس وَنان را مہٕ تھٲیِو تُہۍ مستفلہس منٛز کینٛہہ۔ یہِ چھُ عارضی صفت۔ یہِ آسہِ کُنہِ ساتہٕ پوٗرٕ تہٕ کُنہِ ساتہٕ باریٖک۔ یہِ وٕنکیٚس آو نہٕ کَتٮ۪ن۔ یعنی أمِس منٛز چھِ صفت یوت گژھان لَبنہٕ۔ ییٚمہِ ساتہٕ یہِ مستعلیہ تہٕ مستفلٕچ کَتھ کَرو، یہِ چھُ تَتھ منٛز کَتٮ۪ن پھٔسِتھ؟ حروفِ مستفلہن منٛز چھُ یِوان یہِ، مگر أمِس دَپان تَتھ راہَس پٮ۪ٹھ اگرے زیر آسہِ، تیٚلہِ چھُ مستفلہ، اگرے زبر پیش آسہِ، تیٚلہِ کوٚت چھُ گژھان؟ تیٚلہِ چھُ گژھان مستعلیہ اندر۔ گوٚو، یِم چھِ صفت عارضہ پیوٚو اَسہِ کَتہِ کَڑُن؟ صفت عارضہ پیوٚو اَسہِ کَڑُن مستعلیہس تہٕ مستفلہسٕے پیوٚو ہیوٚن اَسہِ۔ یہِ ترٛٮ۪ن نفرن پٮ۪ٹھ تھٲوزِ تھوڑا بہت، مطلب، تِمن دیٖزِ نہٕ تانۍ کِہیٖنۍ تہٕ تِمن کَرو أسۍ بٕتھِ سیٚزر کیٛاہ گژھِ۔ کلیئر گوٚو تۄہہِ حظ؟ طیب، گٔژھۍ تو بۄن۔ ہاں، حروفِ مطبقہ چھا کِنہٕ مطبقہ چھا کِنہٕ منتفحہ چھِ؟ منتفحہ۔ حروفِ مدلقہ چھا کِنہٕ حروفِ مصمتہ چھِ؟ مطبقہ چھا کِنہٕ مصمتہ چھِ؟ یہِ نہ، مدلقہ چھا کِنہٕ مصمتہ چھُ؟ یہِ چھُ مدلقہ، چھُنہ؟ فر من لب، را تَتھ منٛز یِم آسانی سان چھِ ادا گژھان۔ کلیئر گوٚو تۄہہِ؟ اور بیٚیہِ چھِ یِم ہُم پانٛژھ صفتہٕ تہِ آیہِ، یِم زٕ صفتہٕ تہِ آیہِ، انحراف تہِ تہٕ تکرار تہِ۔ مریم، یا مریم إن الله اصطفاك وطهرك واصطفاك على نساء العالمين۔ مریم علیہ۔ طیب۔ را کٔرِو ساکن، بٕتھِ کَنۍ تھٲیِو پیش۔ هاتوا برهانكم، هاتوا برهانكم إن كنتم، إن كنتم صادقين۔ را کیٛاہ گژھِ ییٚتٮ۪ن؟ پوٗرٕ گژھِ باریٖک۔ پوٗرٕ گژھِ باریٖک حظ۔ را چھُ ساکن، مگر خلاص، را ساکن برونٛہہ چھُ پیش، اَتہِ کیٛاہ گژھِ را؟ پوٗرٕ۔ طیب۔ یِم چھِ پانے سہل گژھان۔ را۔ مشدد پر۔ وٕچھِو، یہِ مشدد پر زبر تہٕ پیش چھُنہ پتہٕ پانے۔ نہ، کیٛاہ؟ مطلب، پانے وَنان، ییٚلہِ راہَس پٮ۪ٹھ، أسۍ وَنو، راہَس پٮ۪ٹھ چھُ زبر یا پیش۔ وۄنۍ ییٚلہِ را مشدد آسہِ، مثال، الرحمن، الرحمن، را گژھِ پوٗرٕ کِنہٕ باریٖک؟ پوٗرٕ گژھِ باریٖک۔ گژھِ نا یہِ، اَتھ منٛز چھُنہ کَمیُک یہِ ہسا یہِ تعلق؟ زبرِ ہُنٛد تعلق چھُ۔ الرحمن، اَتٮ۪ن گژھِ گۄڈٕنیُک را باریٖک تہٕ دوٚیِم را پَتہٕ پوٗرٕ۔ الرحمن علم القرآن۔ الرحمن۔ کیٛاہ گژھِ؟ را مشدد پر زبر۔ تَلہٕ حظ، پیشٕچ مثال دِیِو را مشددس پٮ۪ٹھٕ۔ ییٚلہِ نہٕ پیش آسہِ، پتہٕ آسہِ پٮ۪ٹھ کَنۍ۔ ڈاکٹر صٲب، تُہۍ کٔرِو کوٗشِش۔ اَکوے پیش گژھِ آسُن۔ زٕ پیش وٲلۍ چھِ أسۍ، ہاں؟ نعم۔ سوٚر۔ تَتہِ راہَس پٮ۪ٹھ کَتہِ چھُ پیش؟ راہَس پٮ۪ٹھ گژھِ آسُن پیش تشدیٖد۔ راہَس پٮ۪ٹھ گژھِ آسُن پیش تشدیٖد۔ تُہۍ چھِو ٹراے کوٗشِش، تُہۍ کٔرِو۔ نعم۔ ییٚتٮ۪ن اگر وٕچھو نا أسۍ، مثال کے طور پر، اگر أسۍ زبر یوٗز کرو۔ الرحمن۔ بسم الله الرحمن الرحيم۔ را مشدد پٮ۪ٹھ چھُ زبر، چھُنہٕ حظ؟ الرحمن علم القرآن۔ إلى آخره۔ بہرحال را۔ الرحمن۔ تَلہٕ حض۔ تلك الرسل فضلنا بعضهم على بعض۔ چھُنہٕ حض؟ تلك الرسل، را چھُ تشدید تہِ، بیٚیہِ کیٛاہ چھُس؟ پیش تہِ۔ نعم۔ را مُشَت پَتہٕ زبر، را مُشَت پَتہٕ زبر، اوبلیک پیش۔ کلیئر چھا گژھان حض؟ کلیئر چھا گژھان؟ یہِ گژھِ پوٗرٕ کِنہٕ یہِ گژھِ باریٖک؟ سیوٚدُے کتھا۔ تلك الرسل۔ رسل چھُ اَسہِ یِوان جمع مکسر، جمع مکسر۔ تَمہِ موٗجوٗب چھُ جواز نا تلك، پَتہٕ چھُنہٕ کَتھ وَنان زِ تلك کیٛازِ آو؟ یہِ چھُ تلك اسم الاشارہ للبعید للمؤنث۔ گوٚو ییٚلہِ جمع مکسر آسہِ اسم آسان، تَمہِ خٲطرٕ چھُ یہِ سا یہِ مؤنثُک اِشارٕ أسۍ لگاوان، لا بأس به، یہِ چھُ گرامرس منٛز جواز۔ پٔرِو۔ تلك الرسل۔ را چھُ مشدد، مگر را کٔژ چھِ پَرٕنۍ؟ زٕ، مگر غلو گژھِ نہٕ گژھُن تکرارس اندر کینٛہہ۔ تلك الرسل۔ راہس پیٚیہِ مےٚ گولٕے کَرِ نا وٕٹھس۔ کَمہِ موٗجوٗب کٔر مےٚ وٕٹھس گولٕے؟ پیشہِ موٗجوٗب۔ کیٛازِ پیشس پٮ۪ٹھ چھُ آسان تفخیٖمُک ساروی کھۄتہٕ ہایسٹ رُتبہٕ۔ زبرِ پٮ۪ٹھ چھُنہٕ آسان ہایسٹ رُتبہٕ کینٛہہ، زبرِ پٮ۪ٹھ چھُ آسان میڈیم ایز کمپیٲرڈ ٹُو پیش، اور زیرِ پٮ۪ٹھ چھُ آسان تَمہِ کھۄتہٕ کم۔ مثال وٕنۍ چھُ تا، تاہس بہٕ تھاوٕ پیش، تو پٔرِو۔ تا، تا زبر، تا، تا زیر، تی۔ یِمو منٛز کُس چھُ ساروی کھۄتہٕ ہایسٹ رُتبہٕ؟ پوٚر چھُ حرف پیش سۭتۍ۔ پوٚر چھُ حرف زبر چھَس پٮ۪ٹھ کَنۍ۔ پوٚر چھُ حرف زیر چھَس تَل کَنۍ۔ حرف چھُ پوٗرٕ پوٚرُن، مگر ییٚلہِ أسۍ مراتب وٕچھو نا، مراتب کَتھ چھُ زیادٕ تیز گژھان پوٗرٕ؟ پیشَس اور بیٚیہِ تَمہِ پَتہٕ زبرِ، تَمہِ پَتہٕ چھُ اَدٕ نہ۔ علی کُلِ حال۔ کلیئر گوٚو یہِ حض؟ طیب۔ أسۍ کَرو ییٚتہِ پٮ۪ٹھ جمع بٔرِتھ چیٖز۔ تَلہٕ حض را مشددس پٮ۪ٹھ، اچھا، راہَس پٮ۪ٹھ آسہِ تنویٖن، دُ زبر تنویٖن۔ راہَس پٮ۪ٹھ آسہِ را را تنویٖن۔ حالانکہ یہِ چھُنہٕ اَتھ زبرِ ہُنٛدُے کار، کُس؟ اَسہِ چھِ تَمِچ ضوٚرَتھ تہِ کِہیٖنۍ، وۄنۍ گوٚو کُنہِ ساتہٕ چھِ بَچَن گژھان۔ را تنویٖن زبر پیش۔ پیش کے ساتھ ہو۔ تہِ کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ تُہۍ سیوٚدُے پٔکِو۔ را، تَتھ چھِ تنویٖن، کۄس تنویٖن چھَس؟ زبر تنویٖن تہٕ پیش تنویٖن۔ را کیٛاہ گژھِ؟ پوٚر۔ تَلہٕ حض دِیِو مثال۔ شاباش۔ ہتہٕ بوٚد مثال چھُ تۄہہِ نِش۔ والذاريات ذروا فالحاملات وقرا۔ وقرا۔ چھُنہ؟ وقرا۔ پَتہٕ چھُ تۄہہِ اَتہِ رُکُن، مگر تنویٖن چھےٚ پٮ۪ٹھ کَنۍ۔ تُہۍ کیٛاہ پٔرِو؟ پَتہٕ چھِ أسۍ کَران ییٚتٮ۪ن وقف بالابدال وقرا۔ مطلب کانٛہہ زَن پَری نہٕ اَسہِ منٛز، مثال کے طور پر، سُہ زَن پَری یِہوٚے سورہ مبارکہ، سورۃ الذاریات زَن سُہ پٔرِو۔ طیب، سُہ پَری، والذاريات ذروا فالحاملات وقرا فالجاريات يسرا۔ تۄہہِ چھِ سمجھ یِوان؟ فالحاملات وقرا فالجاريات يسرا۔ یہِ چھُ رن، چھُنہ را زبر رن، تنویٖن چھُ، دُ زبر چھُ، خلاص، زبرِ ہُنٛد وجوٗدٕے چھُ کتھ تعلق تھاوان؟ نعم۔ توتہِ دِمو أسۍ اَتہِ یہِ مثال، کیٛازِ صراحت گژھِ آسٕنۍ۔ تیٚلہِ حض دِیِو۔ فالحاملات وقرا۔ اَصٕل چھُ وقراہس پٮ۪ٹھ أسۍ کٲم کَرٕنۍ تہٕ وقرا۔ اور اَمہِ پَتہٕ چھِ آیت۔ آیتَس پَتہٕ چھُ اَسہِ یِوان کُس اَتٮ۪ن؟ فالجاريات يسرا۔ فالجاريات يسرا۔ مطلب، ییٚتٮ۪ن زَن کَرِ نہٕ کانٛہہ وقفٕے، نَتہٕ گژھِ وقف بالابدال ییٚتٮ۪ن۔ یہِ گژھِ الف دُ زبر گژھِ أکِس الفس منٛز تبدیٖل، چھُنہ؟ وِقْرًا۔ مگر سُہ دَپہِ، نہ حظ، بہٕ رُکہٕ نہٕ کِہیٖنۍ۔ سُہ کیٛاہ پَرِ تیٚلہِ؟ فَالْحَامِلَاتِ وِقْرًا۔ رًا، را گژھِ پوٗرٕ کِنہٕ باریٖک وۄنۍ؟ وِقْرًا۔ فَالْجَارِيَاتِ يُسْرًا۔ گژھِ نا کلیئر؟ نہ۔ طیب۔ تَلہٕ حظ، تنویٖن تہٕ پیشِچ تشدیٖد، نہ یہِ، را تنویٖن، دُ پیشِچ کٔرِو مثال بیان۔ را۔ إِنَّ اللَّهَ عَلَىٰ كُلِّ شَيْءٍ قَدِيرٌ۔ مثال، تبارک الذی پٔرِو۔ تبارك الذي بيده الملك وهو على كل شيء قدير الذي۔ چلو، اتٮ۪ن گژھِ یہِ نوٗن قطرِ منٛز تبدیٖل۔ تہٕ بدل کتھ ییٚتٮ۪ن قدیٖر، پتہٕ پٔرِو تُہۍ سیوٚدُے آیت۔ ہاں۔ ممتاز۔ والله غفور رحيم۔ غفور رحيم، غفور رحيم۔ صحیح ؤنِو۔ تام۔ أسۍ کَمِچ مثال چھِ ییٚتٮ۪ن پَران؟ کیپشن تہِ وٕچھِو۔ شاباش۔ غفورٌ۔ چھُنہٕ حظ؟ غفورٌ۔ پتہٕ چھُ یورٕ اَسہِ را مشدد۔ ییٚتہِ ادغام کِس حالتس منٛز گژھِ نہٕ أسۍ۔ أسۍ کیٛاہ پَرو؟ غفور رحيم۔ را کیٛاہ گوٚو سارنٕے حالتن منٛز پَران؟ پوٗرٕ۔ طیب۔ یعنی مِٹاوا؟ طیب، فوٹو تہِ تُلِو تُہۍ انشاءاللہ۔ مۄکلو لیکھِتھ حظ؟ طیب۔ یِم آیہِ اَسہِ منٛز فِلحال ترٛےٚ جوڑٕ اَسہِ کِنہٕ ژور جوڑٕ آیہِ؟ ژور جوڑٕ۔ پٲنٛژِم تہِ ہٮ۪کو استعمال أسۍ کٔرِتھ۔ طیب۔ إذا سكنت الراء وقبلها ساكن وقبلها مضموم۔ جب را، إذا سكنت الراء، نہ۔ جب را، أسۍ لگو ییٚتہِ یِتھ پٲٹھۍ سمجھنہٕ خٲطرٕ۔ جب را وقف کی صورت میں، یہِ چھُ امپارٹنٹ حظ، یِم راز گژھن چھِ واریاہ نتہٕ اَڑٮ۪ن شُرٮ۪ن غلط۔ جب را وقف کی صورت میں ساکن بنایا جائے۔ أسۍ کَرو ییٚتٮ۪ن تہِ دۄیہِ کُنُے۔ مطلب، را چھُنہٕ بذاتِ خود پانہٕ ساکن، مگر اَسہِ کیٛاہ کوٚر اَتھ پٮ۪ٹھ؟ اَسہِ کوٚر اَتھ پٮ۪ٹھ وقف۔ کیٛاہ کوٚر؟ اور وقف کِس صوٗرتس منٛز کیٛاہ بنوو اَسہِ؟ ساکن۔ اَسہِ چھُنہ اَمہِ برٛونٛہہ روٗل پوٚرمُتُے۔ ساکن بنوو وۄنۍ، وۄنۍ چھُ اَسہِ نِش فِلحال یہِ ساکن کِنہٕ یہِ چھُ اَسہِ نِش حرکت وول؟ مگر تَمہِ برٛونٛٹھ اگر یہِ پیش یا زبر آسہِ، تیٚلہِ کیٛاہ گژھِ سُہ؟ پوٚر۔ چھُنہ یہِ پوٚرمُت، برہان، هاتوا برهانكم۔ یا دوٚیِم پوٚر اَسہِ، یا القرآن۔ اَسہِ پیٚیہِ را سۭتۍ، مگر ییٚتٮ۪ن ٲس نہٕ سکوٗن کینٛہہ، ییٚتٮ۪ن کیٛاہ پیٚیہِ بناوٕنۍ؟ تیٚلہِ تہِ چھُ روٗل تی۔ مگر را ساکن، جب را وقف کی صورت میں ساکن بنایا جائے اور اس سے پہلے بھی، إذا سكنت الراء وقبلها ساكن اور اس سے پہلے بھی، گۄڈٕ چھُ تَمہِ برٛونٛہہ چھُ ساکن حرف۔ ہۄے اَسہِ گوٚو کلیئر، تَمہِ برٛونٛہہ چھُ زبر پیش، سُہ چھُ پَیی تیٚلہِ پوٗرٕ۔ مگر اَسہِ چھُ را ساکن۔ أسۍ ٲسۍ دِوان یہِ تَمہِ برٛونٛہہ دِمو نظر، زبر چھا زیر پیش چھا تہٕ پَرو۔ مگر تَمہِ برٛونٛہہ تہِ چھُ ساکنٕے بِچارٕ۔ یعنی اَتہِ آو محتاجَس پَتہٕ، محتاج بیٚیہِ محتاج، یہِ چھُنہ پریشٲنی، چھِنہ مثال۔ طیب۔ طیب۔ بنایا جائے اور اس سے پہلے بھی ساکن، ہاں، ہو۔ ییٚتہِ تھاوو اختصار أسۍ کٔرِتھ۔ اور اس سے پہلے بھی یا ساکن۔ کے بغیر کوئی اور حرف ساکن ہو۔ مطلب، را ساکنہِ برونٛٹھ گژھِ نہٕ کُس ساکن آسُن کینٛہہ، کُس؟ یا، بلکہِ یا ورٲے یُس آسہِ ساکن، سُہ چھُنہٕ اَسہِ پریشٲنی کِہیٖنۍ۔ جب را وقف کی صورت میں ساکن بنایا جائے اور اس سے پہلے بھی ساکن یا ساکن کے، اس سے پہلے بھی ساکن ہو، مگر یا ساکن کے بغیر۔ تو اس، ییٚتٮ۪ن تھٲیزیو برٛیکٹس، مگر یہِ تھٲیزیو ییٚتہِ برٛیکٹس منٛز ییٚتہِ پٮ۪ٹھ۔ یہ کیسے ملے الگ؟ را وقف کے اندر ساکن بنایا جائے اور اس سے پہلے بھی ساکن ہو تو، اور اس سے پہلے زبر یا پیش ہو، زبر اوبلیک پیش۔ تو تیٚلہِ کیٛاہ چھُ؟ تہِ چھُنہ پَیی، را جب پوٗرٕ پڑھا جائے، یہِ چھُنہ را کیپشن لیکھِتھ پَرُن۔ تَلہٕ حض دِیِو مثال۔ نہ، مثال، اَتھ چھُ لیکھِتھ والعصر، اگر رُکو نہٕ أسۍ کِہیٖنۍ۔ والعصر إن الإنسان لفي خسر۔ مثلاً، والعصر۔ ییٚتٮ۪ن چھُ آیت۔ وۄنۍ ییٚلہِ تُہۍ ییٚتٮ۪ن رُکِو حضوٗر، تُہۍ کیٛاہ کٔرِو؟ تُہۍ کٔرِو نا یِتھ پٲٹھۍ یہِ تبدیٖل۔ ول، اَتہِ نیرِ یِتھ پٲٹھۍ۔ ول، عینس چھِ پننی زبر، صادس چھُ سکوٗن، را تہِ کیٛاہ بنیو اَسہِ؟ سکوٗنہِ عارض بنیو نا؟ گوٚو را ساکِن برونٛٹھ کیٛاہ چھُ وۄنۍ؟ چھُنہ حض سکوٗنُے؟ جب را وقف کی صورت میں ساکن بنایا جائے، بنوو نہ أسۍ وقف کی صورت میں یہِ ساکن، نتہٕ ٲس زیر پنٕنۍ۔ اور اس سے پہلے بھی ساکن ہو، تمہِ برونٛہہ تہِ چھُنہ ساکن، مگر یہِ کُس چھُ ساکن؟ مگر یا ساکن کے بغیر تھوٚو ایکسٹرا، مطلب یہِ گژھِ آسُن یہِ صاد وجہ اگرے یا اوس نا، تیٚلہِ چھِ أسۍ أتھۍ پٮ۪ٹھ یِتھے، تیٚلہِ مانی نہٕ یہِ پوٗرٕ پوٗرٕ، تٔمِس ٲسۍ نہٕ بٕتھِ کَنہِ زبرٕ تہِ پیش تہِ۔ یہِ چھُنہٕ مان، یہِ چھُ یہِ کران یارٕ یور نہٕ یہِ قٕصہٕ، ییٚتہِ گوٚو باریٖک۔ کُس چھُ؟ یہِ چھُ بِچارَس تۄہہِ آو ذِمہٕ، یہِ تھٲیزیو صرف کُس لفظ؟ یا لفظس سۭتۍ۔ نہ۔ باقٕے آسن تِمن دۄہن ہتس بہٕ چھُس پانہٕ محتاج، بہٕ کیٛاہ کرٕ؟ یا تہِ چھُ محتاج، مگر أمِس چھُ چلان، یہِ چھُ دَپان نہ یور نہٕ پوٗرٕ کِہیٖنۍ۔ بہرحال، را ساکنہٕ برونٛٹھ آو ساکن حرف، مگر یہِ چھُنہٕ یا، یہِ چھُ بدل کُس تام۔ تَمہِ برونٛہہ کیٛاہ چھُ تیٚلہِ وٕچھُن اَسہِ؟ زبر، خلاص۔ را کیٛاہ گژھِ تیٚلہِ؟ را تہِ گژھِ پوٗرٕ۔ والعصر۔ کیٛاہ؟ غلطی سۭتۍ چھِ أڑۍ سیٖنَس، صادَس سیٖنَس پَتہٕ کیٛاہ کٔرِتھ؟ دَپان حض یَتھ ژھٕنو یہِ، تہِ چھِ کَران والعصر، الصر، الصر، not that. صاد تہِ چھُ باری، یہِ ساکن، صاد تہِ چھُ ساکن، را تہِ ساکن۔ والعصر۔ پٔرِو۔ را پَروا کِنہٕ کِہیٖنۍ پَرو نہٕ؟ بِلکُل پَرو، بیٚیہِ پَرو پوٗرٕ۔ والعصر۔ عین۔ والعصر۔ راہُک تکرار تہِ گژھِ گژھُن۔ والعصر۔ بعضے چھِ کُنہِ ساتہٕ قاری، مطلب، أسۍ بوزان ییٚمہِ ساتہٕ نماز پرناوان چھِ بعضے سٲنۍ امام، جزاہم اللہ خیرا، تِم چھِ پران والعصر۔ والعصر۔ دوٚپُن حض، را پوٚرتھا ژےٚ؟ اہن حض، مےٚ پوٚر۔ نہ، سُہ نے بوٗزُے کٲنٛسہِ۔ والعصر۔ Not that. والعصر۔ ر۔ کیٛاہ آو را ساکن برونٛٹھ؟ آو نا یہِ؟ طیب۔ اوبلیک آو نا اَسہِ پیش تہِ۔ إن الإنسان لفي خسر۔ لفظ کیٛاہ چھُ؟ خسر۔ مگر ییٚلہِ تۄہہِ کوٚر نا خسر۔ خسر۔ ییٚتٮ۪ن چھُ آیت، تۄہہِ کوٚروٕ وقف، یہِ کتھ منٛز گژھِ تبدیٖل؟ خایس چھُ پیش، سیٖنس چھُ سکوٗن، راس تہِ کیٛاہ بَنہِ وۄنۍ؟ سکوٗنٕے۔ یہِ را ساکن یُس ساکن حرف چھُ، یہِ ما چھُ مگر یا کِہیٖنۍ۔ گوٚو تَمہِ برونٛہہ کیٛاہ چھُ مگر؟ پیش۔ خلاص، را کیٛاہ گژھِ وٕنکیٚس؟ پوٗرٕ۔ لفي خسر۔ سیٖن باریٖک، یہِ سیٖن چھُ پَرُن ساکنٕے۔ خسر۔ أڑۍ چھِ پَران خسُر۔ Not that. إن الإنسان لفي خسر۔ لفی خسر۔ را گژھِ گژھُن تکرار تہِ اور راہس گژھِ نیرٕنۍ پنٕنۍ آواز تہِ۔ واضح گوٚو تہِ؟ نہ۔ او، یپٲرۍ 8 بجے آمژٕ۔ تہٕ چونکہ بچن چھُ سکوٗل تہِ گژھُن وارٕ کارٕ۔ جزاهم الله خيرا وفتح الله عليهم وعلينا الجميع. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. اور انشاءاللہ پگاہ آسہِ یتھ منٛز بإذن الله عز وجل آسہِ یتھ منٛز أسۍ یِم پوٗرٕ کٔژتام چھِ بقایا، بیٚیہِ باریٖک تہِ گژھن سٲری پگاہ را گژھن ختم۔ اور کٲلۍ کٮ۪تھ چھِ أسۍ انشاءاللہ پتہٕ تُلُن نوٗن ساکن تہٕ میٖم ساکن، نوٗن ساکن تہٕ تنویٖنٕکۍ قاعدٕ تہٕ میٖم ساکن، تِم تہِ مۄکلن بالکل جلدی۔ تَمہِ پتہٕ چھِ اَسہِ یہِ مدوٗد پرٕنۍ، یہِ مد کیٛاہ چھِ آسان، قدرے۔ تَمہِ پتہٕ گژھِ اَسہِ سون یہِ لۄکُٹ مۄکُٹ یُس مختصر تجویٖدس پٮ۪ٹھ اَسہِ مشتمل اوس، تہٕ تَتھ پٮ۪ٹھ گژھِ اَسہِ انشاءاللہ اختتام۔ یعنی یِہوٚے ہفتہٕ چھُ انشاءاللہ اختتام یُن۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.